انسان چھ من مالی مالی ولی دنیا یہ میون یہ میون یوت زمین چھم یہ روپی چھم فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو میان امت چون مال گو سو چون گو تی یہ کھیک پتہ روپی اچھ وچھان کھان صحت مند انسان خوبصورت باڈی سٹرکچر تند رست بظاہر باسان دپان چھس ناز بیاکھ میون کھی دپان ناز کتہ ہیک کھی کیا سا یہ دلیل ناز مے نئی میادے تقویت چھم نہ میادس میادے ہیکم نہ برداشت کرت لکھ پڑن قرآن لکھ کرن قرآن مجید تلاوت لیکن مانا کرنس پنہ من مطابق یہ خوش یس تہ ون امی کتاب مز کڑن لکھ تھی چھ وچھان حدیث مبارک چھ لا صلاۃ لمن لم یقرأ بفاتحۃ الکتاب اور امی مز کوڑ مولویو عالمو امی مز کوڑکھ دوبک ہے سورہ فاتحہ ازو نہ پارن اور دلیل چھ قرآن مز دیوان یہ چھ گوڑے پیشن گوئی کرمز حضرت رسول اکرم صلی اللہ علیہ وسلم یعنی دلیل چھ امی مز کڑن ویزا خوریل قرآن فستمیو لہو ونست لالکم ترحمون تھی چھ وچھان آز قبرن پہ پوش چھکن ژوچہ بٲگراون توٚمُل چھکن جواز کڑن یم قرآن مز پیشن گوئی چھ گوڑے کرمز حضرت رسول اکرم صلی اللہ علیہ وسلم